لُکھ چھِ غدار۔ خلافت قٲیِم تھٲو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن۔ اکھ مٲدان ییٚمہِ ساتہٕ بپا سپدیو، تَمہِ وقتہٕ اوس سن 60 ہجری اور آز چھِ 1444 ہجری، تقریباً چھِ سپدان 1300 ؤری ہیوٚر ہیوٚر۔ تَتہِ پٮ۪ٹھ آز تامَتھ یِم تہِ بٔڑۍ بٔڑۍ مُفکِر آے، محدث آے، مؤرخ آے، علماء آے، محدث آے، مفتیان آے، تِم سٲری چھِ پرٛٮ۪تھ کانٛہہ اِنسان یَس یوٗتاہ ظرف اللہ تبارک و تعالیٰ ہن عطا کوٚر، پننہِ ظرفہٕ مُطابق چھِ تِم کربلاہُک یہِ منظر پیش کران عوام الناسس برونٛہہ کنٮ۪تھ۔ کینٛہہ چھِ کِتابہِ ہٕنٛز شکلہِ منٛز یہِ منظر پیش کران۔ الغرض، آز تامَتھ تقریباً 1300 ؤری وٲتۍ علماء کرامن یہِ منظر پیش کران، مگر امیُک اند چھُنہٕ وُنہِ تہِ یِوان۔ اور یہِ چھُ یوٗت وسیع موضوع، قیامتہٕ کِس صُبحس تامَتھ یی نہٕ امیُک اند تہِ کِہیٖنۍ۔ اور بیٚیہِ چھُ یہِ سٮ۪ٹھاہ نازُک موضوع۔ نازُک چھُ اَمہِ موٗجوٗب، اَتھ منٛز چھُ بٔڑۍ بٔڑۍ علماء، بٔڑۍ بٔڑۍ مُفکِر، بٔڑۍ بٔڑۍ محدث، بٔڑۍ بٔڑۍ شیخ الحدیث، بٔڑۍ بٔڑۍ مؤرخ، یِم اَتھ نازُک موضوعس پٮ۪ٹھ پَنُن بیلنس چھِنہٕ ہٮ۪کان تھٲوِتھ کِہیٖنۍ اور نتیٖجہٕ چھِ یِنۍ۔ تِمو منٛز سپدے بعض تِم، یِم اَمہِ موضوع کہِ وجہ سۭتۍ گُمراہ تہِ گٔے، ییٚلہِ زَن تِم ٲسۍ بٔڑۍ بٔڑۍ علماء، بڑٮ۪ن بڑٮ۪ن عٲلمن منٛز ٲسۍ تِم شٲمِل سپدیمٕتۍ۔ اور علمس اوس نہٕ کمی، عقلہِ ٲس نہٕ کمی، سونٛچس تہٕ سمجھس منٛز ٲس نہٕ کمی، عبادتس منٛز ٲس نہٕ کمی، ریاضتس منٛز ٲس نہٕ کمی۔ مگر وجہ کیٛاہ سپدیو کہِ تِم گٔے گُمراہ، تِم ہیٚکۍ نہٕ اَتھ موضوعس باریٖکی سان بیلنس کٔرِتھ کِہیٖنۍ۔ یِہوٚے وجہ چھُ، یہِ چھُ پرٛٮ۪تھ أکِس اِنسان سٕنٛدِ خٲطرٕ آزمٲیشہِ ہُنٛد موڑ۔ علماءن خٲطرٕ چھِ، کِتاب لیکھن والٮ۪ن خٲطرٕ چھُ یہِ آزمٲیش کہِ تِمن گژھِ نہٕ اَتھ منٛز کُنہِ قٕسمہٕ کانٛہہ کوتٲہی روزٕنۍ کِہیٖنۍ۔ اور مبلغیٖنن چھِ آزمٲیش یَتھ چیٖزس منٛز کہِ تِمن گژھِ نہٕ وننس منٛز کانٛہہ کوتٲہی روزٕنۍ کِہیٖنۍ۔ اور یہِ آزمٲیش چھَنہٕ صرف لیکھن والٮ۪ن تہٕ بوزن والٮ۪ن تامَتھ محدوٗد، بلکہِ بوزن والٮ۪ن تہِ چھُ یہِ خیال تھاوُن کہِ بوٗزِتھ گژھِ نہٕ تِمن بیلنس ڈلن، تِم گژھن اَتھ نازُک موضوعس پٮ۪ٹھ تِتھ کٔنٮ۪تھ ورتٕنۍ کہِ تِمن گژھِ نہٕ بیزار سپدن ذاتِ پاکہِ حضرتِ اللہ، بلکہِ گژھن تِم کامیاب سپدٕنۍ۔ بار بار چھُس بہٕ یہِ کتھ عرض کران کہِ اگر اتھ موضوعس منٛز کُنہِ رنٛگہٕ کانٛہہ کمی روٗز، پتہٕ اگر انسانس کۭژاہ عبادت تہِ آسہِ، ریاضت آسہِ، اللہ تعالیٰ سٕنٛز بندگی آسہِ، سُہ سورُے چھُ ضایع سپدان۔ تِتھَے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ یزیٖد سٕنٛدِس لشکرس سُہ ضایع سپدیو۔ تِتھَے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ کوفہٕ کٮ۪ن تِمو باغین، یِمو حضرت امام عالی مقام علیہ الصلوۃ والسلام دعوت نامہٕ سوٗزِتھ، رۄکہٕ سوٗزِتھ، سالہٕ کارڈ سوٗزِتھ بُلوو کوفس منٛز، اے امام عالی مقام، اے نواسائے رسول صلی اللہ علیہ وسلم، أسۍ چھِ سٮ۪ٹھاہ تنگ آمٕتۍ یزید پلیٖد سٕنٛدِ حکوٗمت سۭتۍ۔ سُہ نسا چھُنہٕ تِم حدوٗد ہٮ۪کان بجا أنِتھ کینٛہہ، یِم حدوٗد اہلِ اسلامس پٮ۪ٹھ قٲیِم چھِ تھٲومٕتۍ اللہ تبارک و تعالیٰ ہن، یِم حدوٗد قٲیِم چھِ تھٲومٕتۍ کائناتٕکۍ نبیَن حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلمن، یِمن حدوٗدن پٮ۪ٹھ خلافت قٲیِم تھٲو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن، یِمن حدوٗدن رٲچھ کٔر حضرت عمر فاروق رضی اللہ تعالیٰ عنہن، یِمن حدوٗدن پٮ۪ٹھ پنُن سرِ مبارک قربان کوٚر حضرت عثمان غنی رضی اللہ تعالیٰ عنہن، اور یِمن حدوٗدن حفاظت کٔر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریمن۔ اے امام عالی مقام، چونکہ تُہۍ چھِو حضرت علی سٕنٛز فرزند، شاباش، تُہۍ چھِو حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدۍ فرزند اور بیٚیہِ چھِو نواسۂ رسول صلی اللہ علیہ وسلم۔ اور ییٚلہِ نواسۂ رسول آسن حیات، ییٚلہِ حضرت علی کرم اللہ تعالیٰ وجہہ الکریم سُنٛد فرزند آسہِ حیات اور تِمن آسہِ پانہٕ پرورش کٔرمٕژ حضرت رسول کریم صلی اللہ علیہ وسلمن، اور تِمن آسہِ اوپ ژوپ کٔرمٕژ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہان، اور تِمن آسہِ نظر تہٕ گُزر تھٲومٕژ حضرت علی کرم اللہ تعالیٰ وجہہ الکریمن۔ الغرض، یِم رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس صحبتس منٛز آسن، یِم نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس تعلیٖم و تربیتس منٛز آسن، یِم نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ پرورشہِ اندر آسن، اور تِمن آسہِ نہٕ کمی، نعوذ باللہ، کُنہِ تہِ رنگہٕ۔ کیازِ کہِ تِمن چھُ ظٲہرن تہِ فیض میلان از دربارِ حضرت رسول کریم، اور تِمن چھُ بٲطنن تہِ فیض میلان از دربارِ رسول کریم صلی اللہ علیہ وسلم۔ اے امام عالی مقام، تُہۍ أنِو تشریف سرزمین کوفہ، یُس ایرانس منٛز اکھ جاے چھِ۔ اور چونکہ یزید سٕنٛدِ بیعتہٕ سۭتۍ چھِ أسۍ تنگ آمٕتۍ، یزید سٕنٛدِ حکومت سۭتۍ چھِ أسۍ تنگ آمٕتۍ، اور أمۍ ہسا چھُ سٮ۪ٹھاہ زیادتی کٔرمٕژ اسلامس پٮ۪ٹھ۔ أمۍ ہسا کٔرۍ تِم خۄداے سٕنٛدۍ حدوٗد سٲری پامال، یِمن حدوٗدن وقتہٕ کِس حُکمرانس رٲچھ ٲس کرٕنۍ۔ یہِ نہ سا ہیوٚک نہٕ تِمن قوانیٖنن پٮ۪ٹھ اوترِتھ کینٛہہ، یِم قوانیٖن لٲگۍ ٲسۍ کٔرمٕتۍ ذاتِ پاکہِ حضرت اللہ جل شانہن۔ اور ییٚمہِ ساتن پیغام ووت حضرت امام عالی مقام امام حسین علیہ الصلوۃ والسلام سٕنٛدِ بارگاہہِ اندر، اور چونکہ یِم چھِنہٕ کانٛہہ عام انسان، اور اکھ پیغام نہٕ کینٛہہ، اکھ لیٹر ووتُس نہٕ کینٛہہ، اکھ چِٹھۍ وٲژ نہٕ کینٛہہ، اکھ دعوت نامہٕ ووت نہٕ کینٛہہ، اکھ رُکہٕ ووت نہٕ، بلکہ رٮ۪وایتن منٛز چھِ آمٕتۍ تقریباً آیہِ ہتہٕ بٔدی چِٹھۍ امام عالی مقام علیہ الصلوۃ والسلام سٕنٛدِ بارگاہہِ اندر۔ بالفرض اگر بہٕ تۄہہِ عرض کرو کہِ اَسہِ اگر کانٛہہ دعوت نامہٕ سوزِ، لیٹر سوزِ، چِٹھۍ سوزِ اور پتہٕ بُلایہِ، اکھ لیٹر واتہِ، کیٛاہ أسۍ کروا یہِ برداشت کہِ أسۍ گژھو نہٕ تتھ لیٹر پٮ۪ٹھ، تٔمۍ سٕنٛدِ دعوتہِ پٮ۪ٹھ؟ اور ییٚلہِ وۄنۍ کانٛہہ انسان، اکھ نہٕ کینٛہہ بلکہِ ہتن منٛز انسانس دعوت کرِ، اور تو پتہٕ چھُ أمِس زیادٕ حق بنان کہِ أمِس پزِ یہِ دعوت قبوٗل۔ اور چونکہ تربیت کرن وول چھُ پانہٕ رسول کریم صلی اللہ علیہ وسلمن، اور نبی پاک صلی اللہ علیہ وسلمس اگر کانٛہہ تہِ دعوت اوس کران، تِم ٲسۍ نہٕ رد کران۔ اور یِم چھِ نواسۂ رسول صلی اللہ علیہ وسلم، یِم کِتھ کٔنۍ کران یہِ دعوت نامہٕ رد؟ اور ییٚلہِ زن امام عالی مقام علیہ الصلوۃ والسلام ٲسۍ زانان یہِ چیٖز کہِ کوفٕکۍ لُکھ چھِ غدار، شاباش، کوفٕکۍ لُکھ چھِ غدار، کوفٕکۍ لُکھ چھِ زبٲنۍ اَکہِ رنٛگہٕ آسان اور دِل چھِنہٕ یِم تَتھ پٮ۪ٹھ وُتران۔ اگر دِل آسن اَکہِ رنٛگہِ، زبٲنۍ چھِنہٕ وُتران۔ یِم ہسا چھِ بے وفٲیی منٛز عام سپدیمٕتۍ۔ اور امام حسین کِتھ کٔنۍ ٲسۍ یہِ زانان؟ چونکہ أہنٛدِس والد محترمس حضرت شیر خدا حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم تہِ آو أتھۍ کوفس منٛز شہید کرنہٕ۔ اَوے کوفہٕ کیو لُکو کوٚر حضرت علی کرم اللہ تعالیٰ وجہہ الکریم تہِ شہید۔ اور امام حسین چھُ فرزند، یِمے زانان کہِ میون باب صٲب تہِ کوٚر یِموٕے شہید۔ لہذا کوفٕکۍ لُکھ چھِنہٕ صحیح تِم معاملات ہٮ۪کان پوٗرٕ کٔرِتھ کِہیٖنۍ، یِم معاملات یِمن دعوت دِتھ پتہٕ پوٗرٕ ٲسۍ کرٕنۍ۔ مگر ییٚمہِ ساتہٕ بار بار دعوت نامہٕ ووت حضرت امام عالی مقام علیہ الصلوۃ والسلامس، امام عالی مقام چھِ صحابہٕ صٲبن کران جمع۔ واریاہ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین چھِ یِوان بارگاہ امام عالی مقام علیہ الصلوۃ والسلام اور توپتن چھِ مشورٕ کران۔ مشورٕ چھِ کران، مےٚ ؤنۍ تو، کیٛاہ روزِ بہتر؟ کیٛاہ میون تور گژھُن چھا بہتر کِنہٕ ییٚتی روزُن چھُ مدینہ پاکس منٛز بہتر؟ اور اکثر و بیشتر صحابہ کرامو دیُت یہِ مشورٕ، اے امام عالی مقام، کوفٕکۍ لُکھ چھِنہٕ صحیح، تُہۍ مہٕ نِیِو تور تشریف۔ شاباش۔ اے امام عالی مقام، کوفٕکۍ لُکھ چھِنہٕ صحیح، تُہۍ مہٕ نِیِو تور تشریف۔ اور یہِ کوفہٕ چھِ کتہِ؟ ایرانس منٛز۔ أسۍ سٲری چھِ زانان، ایرانس منٛز چھِ اکثریت وٕنکیٚنس اہل تشیعن ہٕنٛز، رافضین ہٕنٛز، اہل شیعن ہٕنٛز۔ اور ییٚمہِ ساتن تٕہٕنٛز اکثریت وٕنکیٚنس چھِ، اور تمہِ وقتہٕ تہِ ٲس ایرانس منٛز اکثریت کٕہٕنٛز؟ یِمنٕے رافضین ہٕنٛز۔ توجہ تھٲیِو مےٚ کُن۔ یِمنٕے رافضین ہٕنٛز اکثریت ٲس تمہِ وقتہٕ تہِ، ییٚلہِ زن وٕنکیٚن کِس وقتس منٛز پرٛٮ۪تھ کُنہِ جایہِ چھُنہٕ، پرٛٮ۪تھ کُنہِ جایہِ چھُ وٕنکیٚنس ہر کانٛہہ مذہب آزاد، ہر کانٛہہ مسلک آزاد، پرٛٮ۪تھ کُنہِ مُلکس منٛز۔ اور ایرانٕے یوت چھُ وٲحد سُہ مُلک ییٚتہِ نہٕ وٕنکیٚنس تہِ سُنیَن مسجد چھِ دِوان بناونہٕ کِہیٖنۍ۔ ایرانٕے یوت چھُ سُہ مُلک ییٚتہِ نہٕ وٕنکیٚنس تہِ سُنیَن درسگاہ چھِنہٕ دِوان قٲیِم کرنہٕ کِہیٖنۍ۔ ایرانٕے یوت چھُ سُہ مُلک ییٚتہِ وٕنکیٚنس تہِ چھِنہٕ سُنیَن تِم حقوٗق دِوان بجا اننہٕ کِہیٖنۍ، یِم حقوٗق سُنی اسلام اننہٕ پتہٕ بجا گژھن انٕنۍ۔ ییٚلہِ زن تتہِ رُکاوٹ چھنہٕ یہوٗدٮ۪ن کِہیٖنۍ، ییٚلہِ زن تتہِ رُکاوٹ چھنہٕ نصرانین کِہیٖنۍ، ییٚلہِ زن تتہِ رُکاوٹ چھنہٕ غیر مسلمن ہٕنٛدٮ۪ن مندر بناونس کِہیٖنۍ، مگر سُنیَن چھنہٕ دِوان مسجد بناونہٕ کِہیٖنۍ۔ پانے کٔرِو انداز، وٕنکیٚنس چھُ یِوان سُنیَن پٮ۪ٹھ تتہِ ظُلم کرنہٕ، تہٕ تمہِ وقتہٕ کوٗتاہ آسہِ ہے؟ بِلکُل تِتھَے کٔنٮ۪تھ۔ أسۍ ییٚمہِ ساتہٕ ایرانُک ناو چھِ بوزان، سانٮ۪ن دِلن منٛز، دٮ۪ماغن منٛز چھُ یہِ خیال گژھان پٲدٕ، ہے، تتہِ چھِ روزان اہل تشیع۔ یہِ چھِ حقیٖقت، اکثریت چھِ کٕہٕنٛز تتہِ، مگر امیُک مطلب گوٚو نہٕ کِہیٖنۍ، تتہِ چھِنہٕ پتہٕ سُنی بسان کِہیٖنۍ۔ اکثریت معنی گوٚو نہٕ تتہِ چھُنہٕ پتہٕ بیٛاکھ مسلک بسان کِہیٖنۍ، بلکہِ تتہِ تہِ چھِ بسان۔ تتہِ تہِ ٲسۍ حقیٖقتن منٛز واریاہ تِم یِم اہل بیتس سۭتۍ حقیٖقی محبت کرن وٲلۍ ٲسۍ، یِم نہٕ غدار ٲسۍ، یِم نہٕ امام عالی مقامس دُکھ دِہان، تمہِ وقتہٕ تہِ ٲسۍ موجوٗد۔ مگر ییٚلہِ اکثریت ٲس ہٕہٕنٛز، ییٚلہِ اکثریت ٲس غدارن ہٕنٛز، ییٚلہِ اکثریت ٲس رِشوت رٹن والٮ۪ن ہٕنٛز، ییٚلہِ اکثریت ٲس حسد تھاون والٮ۪ن ہٕنٛز، ییٚلہِ اکثریت ٲس باغی خدا تہٕ باغی رسول خدا صلی اللہ علیہ وسلمن ہٕنٛز، تیٚلہِ چھِنہٕ تتہِ آٹہِ منٛز نوٗن گژھان نظرِ، تیٚلہِ چھِنہٕ آٹہِ منٛز نوٗن گژھان نظرِ۔ ییٚلہِ أسۍ وٕچھو کشمیٖرس منٛز، ہندوستانس منٛز، ییٚتہِ تہِ چھِ پرٛٮ۪تھ کانٛہہ مسلک، اہل سنت چھُ، اہل تشیع چھُ۔ پرٛٮ۪تھ کانٛہہ مذہب چھُ یتھ ہندوستانس منٛز تہِ، پاکستانس منٛز تہِ ترٛاوو نظر، اتہِ تہِ چھِ اہل تشیع، اہل سنت۔ پرٛٮ۪تھ کانٛہہ مذہب چھُ تتہِ یِوان لبنہٕ، حتیٰ کہ مرزٲے تہِ چھِ یِوان لبنہٕ، قادیانی تہِ چھِ یِوان لبنہٕ، اور یہود تہِ چھِ یِوان پاکستانس منٛز لبنہٕ۔ مگر ییٚمہِ ساتہٕ أسۍ پاکستانُک ناو چھِ بوزان، سانٮ۪ن دِلن منٛز چھُ یہِ خیال گژھان پٲدٕ، یہِ تصور بنان کہِ تتہِ چھِ روزان مُسلمان۔ شاباش، تتہِ چھِ روزان۔ کیٛازِ؟ یہِ خیال چھُ اوے گژھان پٲدٕ، تتہِ چھِ اکثریت کمِچ؟ مُسلمانن ہٕنٛز۔ اور ییٚمہِ ساتہٕ أسۍ ہندوستانُک ناو چھِ بوزان، سانٮ۪ن دِلن منٛز چھِ، سانٮ۪ن ذہنن منٛز چھِ یہِ خیال گژھان پٲدٕ، ییٚتہِ چھِ روزان کم زیادٕ؟ ہیٚنٛدۍ۔ ییٚلہِ زن ییٚتہِ چھِ حقیٖقت اکثریت چھِ ہندوستانس منٛز ہیٚنٛدٮ۪ن ہٕنٛز، مگر مُسلمانن ہٕنٛز تعداد تہِ چھِنہٕ کم۔ آ، فرق چھِ یِژٕے، مُسلمان چھِ بِکھریمٕتۍ، مُسلمانن چھُنہٕ اتفاق کِہیٖنۍ، مُسلمانن چھُنہٕ قومیت کِہیٖنۍ۔ مُسلمانو ترٛوو خۄداے سُنٛد دامن، رسول خدا صلی اللہ علیہ وسلم سُنٛد دامن۔ مُسلمانو مٔشرایہِ مسجد، مُسلمانو مٔشراو قرآنِ پاکٕچ تلاوت، مُسلمانو ترٛایہِ نماز پرنہِ، مُسلمانو ترٛوو زکوٰۃ دیُن، مُسلمانو ترٛوو صدقات خٲرات کرُن۔ الغرض، مُسلمانو رۄنٛگ پنُن پان ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن رنٛگن منٛز۔ مُسلمانو لٲگۍ تِمے کارِ اطوار کرٕنۍ، یِم کارِ اطوار باقی خدا، باقی رسول خدا صلی اللہ علیہ وسلم کران چھُ۔ اور یِہوٚے وجہ چھُ، مُسلمان یتھ تہِ جایہِ وٕنکیٚنس چھِ، تِم مُسلمان چھِ آسان پریشان۔ تِمن مُسلمانن پٮ۪ٹھ چھُ ظُلم و ستم۔ ییٚمہِ ساتہٕ یِمو دامنِ رسول تُل، ییٚمہِ ساتہٕ یِمو دامنِ رسول ترٛوو، یتھ دامنس تل یِمن امن اوس، یتھ دامنس تل یِمن خیر و عافیت ٲس، یتھ دامنس تل یِمن رضائے الہی اوس، یتھ دامنس تل یِمن بچنُک چارٕ اوس، یتھ دامنس تل یِم محفوظ ٲسۍ۔ ییٚمہِ ساتہٕ یِمو یہِ دامن تھوٚد تُل، نتیٖجہٕ درٛاو، یِمن گٔے غٲر مسلم مسلط۔ کربلا کِس مٲدانس منٛز چھِ کُل واتان 82 صحابہ کرام۔ شاباش، کۭتیاہ؟ 82۔ 73 چھِ آسان مرد، 73 منٛز چھِ گژھان 72 شہیٖد، بچان چھُ اکھ مرد، یِہُنٛد ناو چھُ آسان حضرت زین العابدین رضی اللہ تعالیٰ عنہ، امام حسین سُنٛد فرزند۔ امام حسین سُنٛد اکھ مرد چھُ روزان، بیٚیہِ چھِ روزان نو مستورات۔